ییٚلہِ ماہِ رمضان یِوان چھُ، گۄڈٕنیُک ناد چھُ اَسہِ دِوان، یا ایھا الذین آمنو، اے ایمان انن والیو۔ گۄڈٕنیُک چیٖز چھُ اَسہِ یہِ تھاوُن یاد، کیٛاہ بہٕ چھُسا ایمان انن والٮ۪ن اندرٕے، کِنہٕ بہٕ چھُس تِمن اندر یِم زن ونان آو، یا ایھا الذین اشرکو؟ بہٕ ما چھُس مشرکیٖنو اندر؟ مےٚ منٛز ما چھُ نفاق؟ بہٕ ما منافقیٖنو اندر؟ مےٚ منٛز ما چھِ بدعات؟ بہٕ ما چھُس بدعتیو اندر؟ گوٚو گۄڈٕنیُک چیٖز چھُ ماہِ رمضان مےٚ یی یژھان کہِ ژٕ گوٚژھکھ ایمان وول آسُن۔ گۄڈٕنیُک حق چھُ ماہِ رمضان، ماہِ رمضان چھُ روزٕ أکِس مُسلمانس یہِ ونان، ژٕ گوٚژھکھ آسُن ایماندار۔ کیازِ تمام اعمالن ہُنٛد بُنیاد، تمام اعمالن ہُنٛد سردار، اعمالن ہٕنٛز قبوٗل گژھنُک اکھ سبب، سُہ کیٛاہ چھُ؟ أکِس انسان سُنٛد مُسلمان آسُن، ایمان وول آسُن۔ گوٚو گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ یہِ گوٚژھ آسُن ایمان وول۔ اگر ایمان أمِس چھُنہٕ، أمۍ سٕنٛز کٕہٕنۍ عمل چھَنہٕ قابلِ قبوٗل، أمۍ سُنٛد ماہِ رمضان چھُنہٕ قابلِ قبوٗل۔ اگر زن أمِس اللہ تعالیٰ ہس پٮ۪ٹھ پژھ ٲس نہٕ، اگر یہِ غیر اللہن پننٮ۪ن مشکل کشا چھُ سمجھان، حاجت روا چھُ سمجھان، أمِس تہٕ ماہِ رمضانس چھُنہٕ کٕہٕنۍ تہِ واٹھ۔ گوٚو گۄڈٕنیُک چیٖز کیٛاہ چھُ أمِس؟ یہِ گوٚژھ آسُن ایمان وول۔ ییٚلہِ دۄہس حرام کامٮ۪ن منٛزٕے آسہِ مُبتلا، کیٛاہ بھروسہٕ چٲنِس اتھ روزس ما آسہِ یِہوٚے گانٛدٕ ٹھوٗلٕچ باز بنیومُت؟ بظٲہِر چھُ یہِ نیٚبرۍ کِنۍ ٹھوٗل، أنٛدرٕ کِنۍ آسہِ ختم گوٚمُت۔ ماہِ رمضان چھُ أکِس انسانس کمیُک درس دِوان؟ صبرُک درس۔ اور ماہِ رمضانس منٛز کرو أسۍ، انشاءاللہ کرو أسۍ کوٗشِش، یِم زن یِم مےٚ ستھ حق ؤنۍ، یِمن ستوٕنی حقوٗقن کیٛاہ کرو أسۍ؟ پاسدٲری۔ گوٚو گۄڈٕنیُک کیٛاہ چھُ؟ گۄڈٕنیُک چھُ ایمان۔ ایمان پنُن کرو أسۍ مضبوٗط، نفاق کرو پانس نِش دوٗر، شرک کرو پانس نِش دوٗر، ریاکٲری کرو پانس نِش دوٗر۔ دوٚیِم حق کیٛاہ چھُ؟ بہٕ تھاوٕ یہِ ماہِ رمضان چہِ روزٕ یہِ زٲنِتھ کہِ مےٚ پٮ۪ٹھ چھِ یِم فرض ماہِ رمضان چہِ روزٕ۔ ترٛیٚیِم حق کیٛاہ چھُ مےٚ نِش؟ بہٕ تھاوٕ تقوہُک انتہٲیی خیال کتھ؟ ماہِ رمضانس اندر۔ ژوٗرِم حق کیٛاہ چھُ مےٚ؟ کہِ بہٕ ہسا کرٕ کٲم، اتھ منٛز کرٕ بہٕ کثرت سان تلاوت۔ کروا؟ سٲری کروا انشاءاللہ الرحمن؟ أسۍ دپو نہٕ وعدٕ کرو، سٲری کروا کوٗشِش کہِ کم سے کم، کم سے کم اکھ دورٕ کرٕ بہٕ ضروٗری۔ اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا۔ اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين۔ اللہ تعالیٰ سُنٛد چھُ بے شمار حمد و ثنا، حمد و تعریف، ییٚمۍ اللہ تعالیٰ ہن أسۍ یتھ وقتس اندر پننِس یتھ مبارک گرس منٛز جمع کٔرۍ۔ بیٚیہِ سُنٛد درود و سلام محمد عربی صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ چونکہ آیتِ کریمہ یۄس مےٚ تۄہہِ برونٛٹھ کنہِ ییٚتٮ۪ن تلاوت کٔر، اور ییٚمہِ کانفرنس ہُنٛد یُس زن عنوانٕے چھُ، سُہ چھُ بالکل واضح یتھ سلسلس اندر کہِ کینٛہہ دۄہ بعد چھِ أسۍ تتھ مبارک رٮ۪تس منٛز انشاء اللہ الرحمن، ییٚمِس اللہ تعالیٰ ہن نصیٖبس تھوٚومُت آسہِ، أسۍ چھِ اتھ بابرکت رٮ۪تس منٛز دٲخل گژھن وٲلۍ، یُس زن بابرکت وول رٮ۪تھ چھُ۔ اتھ سلسلس اندر چھِ ییٚمہِ حلقن یہِ کانفرنس تھٲومٕژ، تاکہِ أسۍ پاوو یاد گۄڈٕ پانہٕ ونن وٲلۍ اور امہِ پتہٕ تُہۍ بوزن وٲلۍ۔ أسۍ تمامن پیٚیہِ یاد تھاوُن کہِ یہِ کُس رٮ۪تھ چھُ، اتھ منٛز کیٛاہ استقبال کِتھ پٲٹھۍ چھُ کرُن، اور خصوٗصاً اسہِ کٕم اعمال چھِ اتھ اندر مدِ نظر تھاوٕنۍ اور کٕم چیٖز چھِ اتھ منٛز اسہِ ترک کرٕنۍ۔ دیو اللہ تعالیٰ اسہِ اتھ مبارک رٮ۪تس منٛز یِم زن فضٲیل چھِ، اللہ تعالیٰ اسہِ سارنٕے اُمیدوار اتھ منٛز کرِ۔ امی موٗجوٗبن چھِ یہِ اکھ کاوِش اکھ، یہِ اکھ کوٗشِش اکھ، اللہ تعالیٰ کٔرِنۍ یِہنٛدِ طرفہٕ یہِ قبوٗل، یِمو یتھ منٛز پنُن وقت دیُت، پنُن مشورٕ دیُت کہِ أسۍ طالب علم تہِ أنِکھ یوٚتتھس اور علماہن دِژٕکھ دعوت، تاکہِ اسہِ سارنٕے لگہِ پتہ، اسہِ نِش ہسا چھُ اکھ بابرکت وول رٮ۪تھ یِنہٕ وول اور اسہِ کۄس تیٲری پزِ اتھ ماہِ رمضانس خٲطرٕ کرٕنۍ۔ چونکہ ماہِ رمضان یُس زن چھُ، یہِ چھُ بڑٕ عظیٖم اور بڑٕ اکھ عظمت وول رٮ۪تھ اکھ، ییٚمِچ فضٲیل اگر أسۍ بیان لاگو کرٕنۍ، أسۍ ہٮ۪کو نہٕ یتھ مختصر وقتس اندر تِمن ہُنٛد احاطہٕ کٔرِتھ کینٛہہ، مگر اکھ زٕ کتھٕ کرو ییٚتھس بیان۔ رسول اکرم صلی اللہ علیہ وسلم کوٚر بیان الصلوات الخمس، کہِ پانٛژھ نماز، والجمعة إلى الجمعة، جمعہ نماز جمعہ نمازِ تام، بیٚیہِ والرمضان إلى رمضان، اکھ رمضان بیٚیِس رمضانس تام، مکفرات ما بینہن اذا اجتنبت الکبائر۔ اگر انسان کبیرہ گناہو نِش پتھ روزِ، پانٛژھ نماز پرٕنۍ، جمعہ پٮ۪ٹھ جمعہ تام پرُن، اور اکھ رمضان پٮ۪ٹھ بیٚیِس رمضانس تام، یعنی پروس ٲسۍ أسۍ روزدر، یتھ ماہ رمضان کِس یتھ ؤریس، یتھ منٛز تہِ روزو أسۍ روزدر، اتھ منٛز اگر أسۍ کینٛہہ تِم گۄناہ گٔمٕتۍ آسن، یِمو سۭتۍ اللہ تعالیٰ ناراض آسہِ گوٚمُت، فرمو رسول اکرم صلی اللہ علیہ وسلمو، اللہ تعالیٰ کٔرِو تۄہہِ تِم گۄناہ معاف۔ مگر شرط کیٛاہ چھُ؟ تُہۍ چھُو کبیرہ گۄناہو نِش پتھ روزُن۔ گوٚو ماہ رمضان یُس زن چھُ، اتھ چھِ سٮ۪ٹھاہ فضیلتن، مگر تِم فضیلتہٕ ییٚتھن بیان کرنہٕ بغٲر، کیونکہ مےٚ چھِ انشاءاللہ یِم چیٖزُک ادراک کہِ یِم زن اَسہِ جمعہ پٔرۍ، تمامو آسن یِم جمعہس منٛز پننٮ۪ن پننٮ۪ن جاین بوٗزمٕتۍ کہِ ماہ رمضانس کٕم کٕم فضائل چھِ۔ مگر بہٕ کرٕ اتھ ماہ رمضان کہِ حوالہٕ، کیازِ عنوان چھُ ییٚتھن استقبال رمضان، اتھ کہِ حوالہٕ کرٕ بہٕ یہِ بیان کہِ ماہ رمضانٕکۍ کٕم حقوٗق چھِ أکِس مُسلمانس پٮ۪ٹھ، یتھ زن مُسلمان علماء چھِ بیان کران، أکِس مُسلمانس پزِ ستن چیٖزن ہُنٛد خیال تھاوُن۔ ستھ حق ہسا چھِ اَسہِ ماہ رمضانٕکۍ۔ مختصر پٲٹھۍ کرو ییٚتھن بیان، زیادٕ تفصیٖل دِمو نہٕ کینٛہہ۔ اور یِم زن اَسہِ علماء کرامن موضوع دِتمٕتۍ چھِ، تِم آسن انشاءاللہ الرحمن یِمنٕے نُکاتن پٮ۪ٹھ شرح کران انشاءاللہ۔ وننُک مقصد چھُ، ماہ رمضان چھُ اکھ بابرکت وول رٮ۪تھ۔ پیغمبر صٲبو کوٚر بیان، سُہ انسان گژھِ سا خاک آلوٗد، ییٚمِس نِش ماہ رمضان آو اور امہِ پتہٕ درٛاو، مگر أمۍ چھَنہٕ پننِس پانس مغفرت کرنٲومٕژ۔ گوٚو، ییٚلہِ أسۍ وٕچھان چھِ کہِ ماہ رمضانٕچ ییٖتیٛاہ زیادٕ فضیلتہٕ، اَسہِ کٕم چیٖز چھِ تیٚلہِ خصوٗصاً اَتھ منٛز یاد تھاوٕنۍ؟ دیو اللہ تعالیٰ اَسہِ اَمہِ کٮ۪ن فضائلن، اَمہِ کہِ برکتس منٛز اُمیدوار کٔرِتھ۔ علماء کرام چھِ بیان کران، أکِس مُسلمانس پزن ماہ رمضانس اندر ستن چیٖزن پٮ۪ٹھ نظر آسٕنۍ۔ ستھ حق چھُ ماہ رمضان اَسہِ نِش یژھان، یِمن منٛز گۄڈٕنِکۍ ترٛےٚ چھِ أتھۍ آیہِ کریٖمس اندر، یِم آیہِ کریٖم أسۍ عموٗماً ماہ رمضانس منٛز وِردِ زبان چھِ پرٛٮ۪تھ کٲنٛسہِ خطیٖبس، پرٛٮ۪تھ کٲنٛسہِ عالمس آسان۔ سُہ کیٛاہ چھُ؟ اللہ تعالیٰ چھُ بیان کران، یا ایھا الذین آمنو، اے ایمان انن والیو، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ ہسا آو ماہ رمضان فرض کرنہٕ، کما کتب علی الذین من قبلکم، یِتھ پٲٹھۍ زن تۄہہِ برونٛٹھ یِم روزٕ فرض آسہٕ باقین قومن پٮ۪ٹھ، لعلکم تتقون، مقصد چھُ یی تہٕ تُہۍ گٔژھِو اَمہِ سۭتۍ تقوی گُزار، تُہۍ بٔنِو اَمہِ سۭتۍ تقوی شعار۔ گوٚو، علماء چھِ بیان کران کہِ گۄڈٕنِکۍ ترٛےٚ حق ہسا چھِ أکِس اِنسانس أتھۍ آیہِ کریٖمس اندر۔ سُہ کیٛاہ چھُ؟ ییٚلہِ ماہ رمضان یِوان چھُ، گۄڈٕنیُک ناد چھُ اَسہِ ییٚتہِ یِوان، یا ایھا الذین آمنو، اے ایمان انن والیو۔ گۄڈٕنیُک چیٖز چھُ اَسہِ یہِ تھاوُن یاد، کیٛاہ بہٕ چھُسا ایمان انن والٮ۪ن اندرٕے، کِنہٕ بہٕ چھُس تِمن اندر یِم زن ونان آو، یا ایھا الذین اشرکو؟ بہٕ ما چھُس مشرکیٖنو اندر؟ مےٚ منٛز ما چھُ نفاق؟ بہٕ ما منافقیٖنو اندر؟ مےٚ منٛز ما چھِ بدعات؟ بہٕ ما چھُس بدعتیو اندر؟ گوٚو، گۄڈٕنیُک چیٖز چھُ ماہ رمضان مےٚ یی یژھان کہِ ژٕ گوٚژھکھ ایمان وول آسُن۔ گۄڈٕنیُک حق چھُ ماہ رمضان، ماہ رمضان چھُ روزٕ أکِس مُسلمانس یہِ ونان، ژٕ گوٚژھکھ آسُن ایماندار۔ کیازِ تمام اعمالن ہُنٛد بُنیاد، تمام اعمالن ہُنٛد سردار، اعمالن ہٕنٛز قبوٗل گژھنُک اکھ سبب، سُہ کیٛاہ چھُ؟ أکِس اِنسان سُنٛد مُسلمان آسُن، ایمان وول آسُن۔ گوٚو، گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ یہِ گوٚژھ آسُن ایمان وول۔ اگر ایمان أمِس چھُنہٕ، أمۍ سٕنٛز کٕہٕنۍ عمل چھَنہٕ قابلِ قبوٗل، أمۍ سُنٛد ماہ رمضان چھُنہٕ قابلِ قبوٗل۔ اگر زن أمِس اللہ تعالیٰ ہس پٮ۪ٹھ پژھ ٲس نہٕ، اگر یہِ غیر اللہن پننٮ۪ن مشکل کشا چھُ سمجھان، حاجت روا چھُ سمجھان، أمِس تہٕ ماہ رمضانس چھُنہٕ کٕہٕنۍ تہِ واٹھ۔ گوٚو، گۄڈٕنیُک چیٖز کیٛاہ چھُ أمِس؟ یہِ گوٚژھ آسُن ایمان وول۔ چونکہ الحمدللہ أسۍ چھِ سٲری زانان، چونکہ یہِ چھِ توحیٖد والٮ۪ن ہٕنٛز یہِ مجلس، الحمدللہ تُہۍ ٲسِو میانہِ کھۄتہٕ اصل پٲٹھۍ تفصیٖلن زانان کہِ توحیٖد کتھ چھِ ونان اور توحیٖدٕکۍ کٕم مسٲیِل چھِ۔ گوٚو، ماہ رمضان چھُ اَسہِ گۄڈٕنیُک حق یاد پاوان کہِ اے مےٚ استقبال کرن والہِ آسہِ، ژٕ چھُکھا مُسلمانن اندر، ژٕ چھُکھا ایمان والنٕے اندر؟ اگر نہٕ چھُکھ، تیٚلہِ چھُے گۄڈٕنیُک حق میون ژےٚ یہِ، ژٕ گوٚژھکھ مومِن آسُن، ژٕ گوٚژھکھ مُسلمان آسُن۔ دوٚیِم حق چھِ کران بیان، کتب علیکم الصیام، ماہِ رمضان چہِ روزٕ چھِ فرض ژےٚ پٮ۪ٹھ۔ اکھ انسان گوٚژھ نہٕ، أمِس ییٚلہِ وَنہِ کانٛہہ، "ژٕ کیٛازِ چھُکھ روزدر؟" یہِ گوٚژھ نہٕ وَنُن، "ہتا سٲنِس گرس منٛز ہسا چھُ، تَتہِ چھُنہ یِہوٚے رٮ۪واج، اَسہِ چھُ مولٕے ہٲبتھ کرِ، مولٕے مارِ، أسۍ چھِی نہٕ قبیٖلس تہٕ کُنبس منٛز، گرس منٛز کانٛہہ دوٗلۍ کھاو روزان۔" آ، اگر زن یہِ اسلٲمی تربیتس پٮ۪ٹھ چھُ، ٹھیٖک چھُ، مگر أمِس گوٚژھ یہِ آسُن، ماہِ رمضان چہِ روزٕ چھِ مےٚ فرض۔ ماہِ رمضان چہِ روزٕ تھاونہٕ ورٲے میون اسلام چھُ ضایع۔ کیازِ یہِ چھُ ارکانِ اسلام منٛز اکھ رُکُن اکھ، اکھ پِلر اکھ۔ مےٚ پٮ۪ٹھ ہسا چھِ ماہِ رمضان چہِ روزٕ فرض۔ یِم فرضیت زٲنِتھ، یہِ نہٕ کانٛہہ بوج پانس پٮ۪ٹھ زانُن کینٛہہ۔ ماہِ رمضان نہٕ پانس پٮ۪ٹھ کانٛہہ بوج زانُن کینٛہہ، پانس پٮ۪ٹھ کُنہِ قٕسمٕچ تنگی نہٕ محسوٗس کرٕنۍ اتھ اندر کینٛہہ۔ ماہِ رمضان چہِ روزٕ فرض زٲنِتھ تھاوُن، یہِ زٲنِتھ تھاوُن، میٲنِس اسلامس تہٕ ایمانس چھُنہٕ کٕہٕنۍ تہِ توٚتام شوٗب، یوٚتام نہٕ ماہِ رمضان چہِ روزٕ بہٕ تھاوٕ۔ اور ترٛیٚیِم چیٖز کیٛاہ چھُ کران بیان؟ ماہِ رمضان چھُ ژےٚ نِش آسان تقویٰ، لعلکم تتقون۔ علماء کران بیان کہِ ترٛیٚیِم حق ہسا چھُ، ترٛیٚیِم چھُ ماہِ رمضان اَسہِ یی یژھان کہِ ژٕ گوٚژھ مُتقی تہٕ پرہیزگار آسُن۔ حالانکہ تقویٰ کتھ چھِ أسۍ ونان؟ تقویٰ گوٚو ژھوٚٹٮ۪ن الفاظن منٛز سلف صالحین ییٚلہِ پرٛژھُکھ، تِم دپان کہِ اللہ تعالیٰ گوٚژھوٕ نہٕ تۄہہِ تِمن معاملن منٛز وٕچھُنُے، یِمن معاملن منٛز منع کوٚروٕ اللہ تعالیٰ ہن یا اللہ تعالیٰ سٕنٛدِ رسول صلی اللہ علیہ وسلم۔ اللہ تعالیٰ گوٚژھُے ژےٚ تتنس لبُن، ییٚتٮ۪ن حُکم دیُت اللہ تعالیٰ ہن، ییٚتٮ۪ن حُکم دیُت رسول اکرم صلی اللہ علیہ وسلم۔ واریاہ چھِ تِم تہِ، یِم زن ماہِ رمضانس منٛز روزدر روزان، فجر نماز پران، ظہر تہٕ عصر نہٕ پران۔ أمِس کیٛاہ وَنو؟ دَپوس، ہے، یِم روزٕ کیٛاہ؟ کٔمِس خٲطرٕ چھے ژےٚ یِم روزٕ؟ اللہ تعالیٰ چھُ ژےٚ حُکم دِوان، ژٕ گوٚژھُکھ باجماعت نماز پرن والٮ۪ن منٛز آسُن۔ اَتٮ۪ن چھُکھ ژٕ ایبسెنٹ، اور ماہِ رمضان چہِ روزٕ، یہِ چھُکھ ژٕ تھاوان۔ أمِس چھُ گۄڈٕنیُک چیٖز یاد تھاوُن کہِ اگر مےٚ تقویٰ ماہِ رمضانس منٛز حٲصِل کرُن چھُ، بہٕ گوٚژھُس تقویٰ اَمہِ ورٲے تہِ مُتقی تہٕ پرہیزگار آسُن باقین رٮ۪تن اندر۔ ماہِ رمضان چھُ تیٚلہِ خصوٗصی ژےٚ نِش طلب کران، ژٕ گوٚژھُکھ کیٛاہ آسُن؟ مُتقی تہٕ پرہیزگار۔ یہِ چھُ روزدر تہِ آسان، یہِ چھُ فِلمہٕ تہِ وٕچھان آسان، یہِ چھُ روزدر تہِ آسان، یہِ چھُ ریکارڈ تہِ بوزان آسان، یہِ چھُ روزدر تہِ آسان، یہِ چھُ باقٕے، یہِ ہسا یہِ، محرماتن منٛز، باقٕے حرام کامٮ۪ن اندر تہِ مُبتلا آسان۔ أمِس وَنو نہ، یِم چھَنہٕ روزٕ کینٛہہ، یِمن چھُے نہٕ، ژےٚ چھُے نہٕ حقیٖقی سمجھ آمُت یہِ روزٕ کینٛہہ۔ ژےٚ چھُے گۄڈٕنیتھ یہِ یاد تھاوُن کہِ ژےٚ چھُے اللہ تعالیٰ ہس وَنان کہِ ژےٚ ہسا چھُے ترٛیٚیِم حق کیٛاہ؟ لعلکم تتقون، تاکہِ ژٕ گژھکھ تقویٰ گُزارن اندر شٲمِل۔ گوٚو اَمیُک مطلب گوٚو، یِمن معاملن منٛز مہ گوٚژھُے ژےٚ رب العالمین تہِ لبُن کینٛہہ، یِمن معاملن منٛز منع چھُے کوٚرمُت اللہ تعالیٰ ہن، یِمن معاملن منٛز منع کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ علماء کرام چھِ بیان کران، گۄڈٕنِکۍ ترٛےٚ حق چھِ أتھۍ آیہِ کریٖمس اندر۔ ژوٗرِم حق یُس ماہِ رمضانس اندر چھُ، تُہۍ وٕچھِو، اللہ تعالیٰ ہن کٔر نسبت قرآنِ کریٖمس کتھ سۭتۍ؟ ماہِ رمضانس سۭتۍ۔ شہر رمضان الذي انزل فيه القرآن۔ ماہِ رمضان چھُ سُہ رٮ۪تھ یتھ منٛز نٲزِل چھُ اللہ تعالیٰ قرآنِ مجیدس اندر۔ اللہ تعالیٰ ہیٚکہِ یہِ بدل کُنہِ رٮ۪تس منٛز تہِ نٲزِل کٔرِتھ، مگر اللہ تعالیٰ ہن کیٛازِ کوٚر ماہِ رمضانس اندرٕے نٲزِل؟ تاکہِ رمضانس تہٕ قرآنس روزِ پانہٕ ؤنۍ واٹھ اکھ۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، الصیام والقرآن، قرآن تہٕ رمضان، یشفعان للعبد یوم القیامہ۔ یِم ہسا کرن دۄنوَے سفٲرِش کٔمِس؟ أکِس بندس قیامتٕکۍ دۄہ۔ عمل چھس نا پنٕنۍ، یِم کرن سفٲرِش اللہ تعالیٰ ہس نِش۔ ماہِ رمضان ونٮ۪س رۄبا، بہٕ حض چھس روزٕ، ونٮ۪س رب العالمیٖنا، مےٚ چھُ رُکومُت یہِ، یہِ اوس نہٕ کھٮ۪وان تہٕ چٮ۪وان۔ میٲنۍ سفٲرِش کر ژٕ أمِس قبوٗل۔ اور قرآن ونٮ۪س، مےٚ دیُت نہٕ أمِس شۄنٛگنہٕ، میانہِ وجہ اوس یہِ کتہِ راتس آسان تلاوتِ کلامِ پاکس منٛز مُبتلا۔ گوٚو قرآنِ مجیٖد ماہِ رمضانس اندر نٲزِل کرُن، اتھ چھِ یِہوٚے حکمت۔ أکِس مُسلمانس چھُ ماہِ رمضانس اندر ژوٗرِم حق، یہِ گوٚژھ کثرت سان تلاوتِ کلامِ پاک کرُن۔ اوٕ وٕچھِو تُہۍ رسول اکرم صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ مُبارک بیان کران صحابہ کہِ پرٛٮ۪تھ کُنہِ رمضانس منٛز اوس اکہِ لٹہِ کمپلیٖٹ دورٕ کران رسول اکرم صلی اللہ علیہ وسلم۔ ییٚمہِ ؤریہِ تِمو ییٚمہِ دُنیا انتقال کوٚر، امہِ ؤریہِ چھِ دۄیہِ لٹہِ مُکمل دورٕ کران رسول اکرم صلی اللہ علیہ وسلم۔ مگر کس سۭتۍ؟ جبریل علیہ الصلوۃ والسلام اوس یِوان۔ اور راتھ کیُتھ ٲسۍ یِم کمپلیٖٹ دورٕ اتھ قرآنِ مجیدس کران۔ یہِ چھُ سُہ اَتہِ قرآنِ مجیدُک حق ماہِ رمضانس اندر۔ مگر أسۍ کیٛاہ چھِ اتھ برعکس کران؟ ییٚلہِ أسۍ عام شبن منٛز تہِ چھِ وٕچھان یا عام دۄہن تہِ وٕچھان، لایبریری چھِ مسجد منٛز آسان، اکھ نفر چھُ قرآنِ مجیٖد سایڈس تھاوان، تَلہٕ حظ مےٚ ہاو تہٕ نمازِ نبوی، بہٕ پرٕ ہا نمازِ نبوی۔ اہن، نمازِ نبوی ہیٚککھ نا ژٕ امہِ ورٲے تہِ پٔرِتھ؟ یہِ چھُ ماہِ رمضان، قرآنُک رٮ۪تھ، یتھ منٛز کر قرآنِ مجیٖدس تلاوت۔ یہِ چھُ وٕنکیٚن ژےٚ فضیٖلتہٕ وٲلۍ راژٕ چھے آسان، یِمن منٛز کر قرآنِ مجیٖدس تلاوت۔ مگر یہِ انسان، أڑۍ چھِ آسان تِم کِتابہٕ پران، یُس زن أمِس، ہاں، یِم چھِ نمازِ نبوی نماز تہِ چھِ ہیٚچھِنۍ، باقٕے چیٖز تہِ چھِ ہیٚچھِنۍ، مگر أکِس انسانس چھُ وقتس فٲیدٕ تُلُن آسُن۔ أمِس کتھ وقتس منٛز کۄس عمل چھِ کرٕنۍ، یہِ گوٚژھ نہٕ اتھ ضایع ژھٕنُن کٔرِتھ۔ سحر وقتس کیٛاہ چھُ اَسہِ کرُن؟ اَسہِ چھِ سحری کھیٚنۍ، تاکہِ أکِس انسانس گژھِ دۄہس بوٚچھِ لگٕنۍ۔ اگر یہِ سحر وقتن منٛز روزِ اذکارن سۭتی، یہِ چھا صحیح کران کِنہٕ غلط؟ حالانکہ اذکار چھُ درست، مگر امہِ ساتہٕ یی أمِس یہِ سحر کھٮ۪سا، سحری منٛز چھِ برکت، اور یہِ ہسا چھِ وٕنکیٚن تہِ ضروٗرت۔ یُس انسان تمہِ ساتہٕ سُہ عمل کرِ یۄس نہٕ أمِس امہِ خٲطرٕ ٹھیٖک آسہِ کینٛہہ، أمِس کیٛاہ ونو؟ أمِس چھُنہٕ وقتس صحیح قدر کران۔ گوٚو امہِ ساتہٕ پزِ قرآنِ مجیدس تلاوت کرٕنۍ۔ یِمن أسۍ کیٛاہ چھِ اتھ سلسلس اندر وٕچھان، اکھ انسان چھُ تِمن معاملاتن منٛز یِمن جاین پٮ۪وان، یِم زن أمِس خٲطرٕ ضروٗری چھِ آسان۔ یہِ ہیٚکہِ پوٗرٕ ؤریس باقٕے چیٖز کٔرِتھ۔ اور أڑۍ چھِ یِوان، تِم چھِ آسان پتہٕ بعض کینٛہہ مسٲیِل پرژھان، ہتہٕ حظ یتھ مسلس کیٛاہ جواب، یہِ کیٛاہ چھُ، یتھ پٲٹھۍ کیٛاہ چھُ؟ حالانکہ یِمن چیٖزن تُلِو زبردست، کٔرِو یِمن چیٖزن تھپھ۔ قرآنِ مجیدُک حق چھُ، یہِ ماہِ رمضانُک حق چھُ، یہِ گوٚژھ کثرت سان قرآنِ مجیدس تلاوت۔ مگر ییٚتہِ چھُ عموٗماً اکھ غلط فہمی اکھ، ہتہٕ حظ قرآنِ مجیدس کرہو تلاوت تیٚلہِ، ییٚلہِ امیُک معنی پتہ آسہِ۔ یہِ کیٛاہ گوٚو طوطہٕ زبٲنۍ منٛز قرآنِ مجید روٲنی پرُن، فکری آسہِ نہٕ کینٛہہ تران، اتھ چھُنہٕ فٲیدہ وٲیدہ۔ حالانکہ اکہِ اعتبار ٲس یہِ کتھ رٕژ، اگر یہِ بطور نصیحت آسہِ ہے، بہٕ ہسا چھُس تلاوت کلام اللہ تہِ کران، وۄنۍ گٔژھ مےٚ یہِ تڑپ آسٕنۍ، بہٕ گوٚژھُس معنی تہِ سمجھُن، تیٚلہِ اوس ٹھیٖک۔ مگر امہِ سۭتۍ یہِ دروازٕ کھولُن، لہذا تلاوتٕے کرو نہٕ، تلاوت چھنہٕ کرٕنۍ جٲیز کینٛہہ، اتھ چھُنہٕ کانٛہہ فٲیدَے کینٛہہ، کیازِ مےٚ چھنہٕ معنی ہی پتہ۔ دُنیاہس منٛز چھِ وٲحد یہِ اکوے کلام، یتھ زن نہ زاننے تہِ آسہِ پتہ، نہ زاننے۔ اگر أکِس انسانس فکری چھُنہٕ تران بہٕ کیٛاہ چھُس پران، تمہِ پتہٕ تہِ میلٮ۪س أکِس أکِس حرفس کٔژ ثواب؟ 10 10 ثواب۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ بیان کران، فرمو رسول اکرم صلی اللہ علیہ وسلمو، ییٚمۍ ہسا قرآنِ مجیدس منٛز اکھ حرف پوٚر، أمِس ہسا میلان کٔژ؟ 10 نیکی۔ پتہٕ ووٚنُن کہِ مےٚ ووٚن، ولا اقول الف لام میم حرف، بہٕ چھُس وَنان کہِ ییٚمۍ الف لام میم پوٚر، تٔمِس میلہِ اکھ، یہِ ہسا یہِ 10 ثواب۔ نہ، الفس پٮ۪ٹھ اکھ 10 ثواب، لامس پٮ۪ٹھ 10، میمس پٮ۪ٹھ۔ گوٚو ییٚلہِ انسان الف لام میم پران، أمِس کٔژ ثواب تران؟ یہِ کٔمۍ فرمو؟ رسول اکرم۔ تُہۍ چھِو ییٚتی؟ ییٚمۍ انسانن الف لام میم پوٚر، أمِس کٔژ ثواب تران؟ یہِ چھُنا پیغمبر صٲب فرمومُت؟ اچھا، الف لام میمس کیٛاہ چھُ معنی؟ اَمِچ معنی چھَنہٕ اَسہِ کٲنٛسی پتہ۔ تُہۍ وٕچھِو رسول اکرم صلی اللہ علیہ وسلمو ییٚلہِ مثال دِژ، تِمو دِژ مثال تہِ تِمن تَمہِ کلمہٕ چٮ۪ن، ییٚمہِ کلمہٕ ہٕنٛز معنی چھِ پتہ۔ لہذا چھُ واضح ثبوٗت اَمہِ چیٖزٕ نِش۔ اگر نہٕ أکِس انسانس پَیی آسہِ قرآنِ مجیٖد کیٛاہ، اَمیُک معنی کیٛاہ چھُ، حالانکہ مےٚ ووٚن، اَمہِ مطلب گوٚو نہٕ زانُن چھُنہٕ ضروٗری، نہ، افضل تہٕ بہتر۔ رسول اکرم صلی اللہ علیہ وسلم کوٚر بیان، یُس مسجد منٛز آو، اَمہِ پتہٕ ہیوٚچھُن دۄن آیتن ہُنٛد مفہوٗم، یہِ چھُ أمِس زن تہِ نِیَن یورٕ زٕ اوٗنٹو کھۄتہٕ تہِ افضل۔ اگر ترٛٮ۪ن آیتن ہُنٛد مفہوٗم ہیوٚچھُن، چھُس ترٛٮ۪ن اوٗنٹن کھۄتہٕ تہِ افضل۔ اگر ژورن آیتن ہُنٛد مفہوٗم ہیوٚچھُن، پرُن ہیٚچھن، کٔژن چھُس افضل؟ ژورو اوٗنٹو کھۄتہٕ تہِ افضل۔ مگر اگر کٲنٛسہِ انسانس کُنہِ سوٗرُک معنی پتہ چھُنہٕ کینٛہہ، یہِ مہٕ ؤنِن مےٚ، مےٚ چھَنہٕ پَیی اَمہِ سوٗرٕ، اَمیُک معنی تہٕ مےٚ تَرِ نہٕ ثوابٕے۔ نہ، ژےٚ تٔری تَمہِ پَتہٕ تہِ ثواب۔ یہِ چھُ خٲلی تہٕ خٲلی شرف اللہ تعالیٰ سٕنٛدِ یَتھ کلامَس۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ کلامَس چھُنہٕ یہِ ہسا یہِ فضیلت۔ اگر وۄنۍ صحیح بخاریُک حدیث پَرو، حدیث پَرنَس دی اللہ تعالیٰ ثواب، مگر پرٛٮ۪تھ کُنہِ حرفَس دی نہٕ ثواب، 10 10 نیکی۔ یِتھ پٲٹھۍ کَتھ چھِ، چھُ خٲلی قرآنِ مجیدَس۔ لہذا یہِ ماہِ رمضان چھُ، یہِ چھُ قرآنِ مجید تلاوت کرنُک رٮ۪تھ۔ کثرت سان قرآنِ مجیدس تلاوت کر۔ گوٚو کٔژ حق آے؟ ژور حق۔ گۄڈٕنیُک کیٛاہ چھُ؟ ایٖمانس پننِس ہٮ۪مو کرو محاسبہٕ۔ دوٚیِم کیٛاہ چھُ؟ یِم چھِ فرضیت اَسہِ پٮ۪ٹھ یِم روزٕ۔ ترٛیٚیِم کیٛاہ چھُ؟ تقواہُک تھاوو خاص خیال۔ ژوٗرِم کیٛاہ چھُ؟ یہِ چھُ شہر القرآن، یہِ چھُ قرآنِ مجیدُک رٮ۪تھ۔ اور پوٗنٛژِم کیٛاہ چھُ؟ یَتھ وَنان چھُ شہر الانفاق، یہِ چھُ خرچاونُک رٮ۪تھ۔ اَوَے وٕچھِو تُہۍ، زکوٰۃ الفطر کر یِوان دِنہٕ؟ ییٚتھۍ ماہِ رمضانَس اندر۔ عموٗمی چھِ زکوٰۃ کانٛہہ دِوان، اگر زن مثال کے طور پر ؤری گوٚمُت آسہِ نہٕ أمِس کینٛہہ، علماہن ہُنٛد چھُ فتویٰ، اجازت چھُ کہِ یہِ ہسا ہیٚکہِ یہِ ماہِ رمضانس منٛز دِتھ تہِ، پتہٕ ییٚلہِ أمِس مکمل ؤری گژھِ، پتہٕ کرِ کمی بیشی، کیٛاہ آسٮ۪س گٔمٕژ؟ گوٚو ماہِ رمضان چھُ خرچاونُک رٮ۪تھ۔ شاید چھُ انس رضی اللہ تعالیٰ عنہ بیان کران کہِ کان النبی صلی اللہ علیہ وسلم احسن الناس، ساروی کھۄتہٕ بہتریٖن اوس رسول اکرم صلی اللہ علیہ وسلم سارے لُکو اندر، و اجود الناس، تِم ٲسۍ ساروی کھۄتہٕ زیادٕ خرچاوان۔ فرموو کہِ ساروی کھۄتہٕ زیادٕ کر ٲسۍ خرچاوان؟ فرموو کہِ ساروی کھۄتہٕ زیادٕ ٲسۍ خرچاوان رسول اکرم صلی اللہ علیہ وسلم کر؟ رمضانس اندر۔ ساروی کھۄتہٕ زیادٕ خرٕچ کران کتھ منٛز؟ ماہِ رمضانس اندر۔ اوے وٕچھِو تُہۍ، اَسہِ چھُ اَکہِ قٕسمُک ٹیسٹ اکھ گژھان پوٗرٕ افطار وِزِ۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، ییٚمۍ ہسا کانٛہہ انسان افطار کرنو، أمِس چھُ یوٗتاہ أمِس روزدرس دۄہس آسہِ ثواب میلیومُت، تیوٗتاہ چھُ أمِس افطار کرن وٲلِس ثواب۔ اور أمِس گژھِ نہٕ پنُن یہِ ہسا یہِ ثواب خرٕچ یعنی ضایع۔ یہِ کیٛاہ چھُ دلالت کران؟ ییٚلہِ یہِ خرچایہِ، تیٚلہِ کرنایہِ نا بیٚیِس افطار۔ گوٚو ماہِ رمضانس اندر چھُ اَسہِ اشارٕ میلان، ماہِ رمضان چھُ خرچاونُک رٮ۪تھ۔ رسول اکرم صلی اللہ علیہ وسلم یِم ٲسۍ کثرت سان کتھ منٛز خرچاوان؟ ماہِ رمضانس اندر۔ لہذا ییٚتھٮ۪ن چھُ اَسہِ دارالخیریہ چھُ، یِمن چھُ بیت المال ییٚتہِ چلان، یِمن چھِ ییٚتہِ ضروٗریات۔ ییٚلہِ تہِ زن أسۍ زکوٰۃ باقٕے چیٖز تہِ چھِ أسۍ دِوان، تتہِ آسو أسۍ نفلی صدقات باقٕے چیٖز تہِ یِمن عطا کران، تاکہِ یِم کرن یتھ دیٖنی معاملاتن منٛز یِمن صرف اور سون مال گژھِ کتھ منٛز استعمال؟ صحیح مصارفن اندر۔ گوٚو ماہِ رمضانس منٛز کیٛاہ کرو أسۍ؟ سُہ پوٗنٛژِم حق کیٛاہ چھُ؟ کثرت سان خرچاوُن۔ یِتھے پٲٹھۍ چھُ شیٚیِم حق، یَتھ چھُ یِوان وَننہٕ، یہِ ہسا چھُ شہر الدعا۔ ماہِ رمضان چھُ دُعہُک رٮ۪تھ۔ کثرت سان ماہِ رمضانس منٛز دُعا کر۔ أکہِ فرموو رسول اکرم صلی اللہ علیہ وسلم، أکِس روزدرس چھِ زٕ خوشی آسان۔ کمہِ ساتہٕ؟ افطار وِزِ۔ اکھ گوٚو یہِ چھُ افطار کران، دوٚیِم چھُ یُتھُے یہِ دُعا چھُ کانٛہہ منٛگان، یہِ دُعا چھُ ضروٗر تہٕ ضروٗر قبوٗل کران اللہ تعالیٰ۔ تُہۍ چھُو قرآن مجیدُک اسلوب تہِ۔ اللہ تعالیٰ چھُ قرآن مجیدس اندر ماہِ رمضانٕکۍ احکامات بیان کران۔ اللہ تعالیٰ چھُ بیان کران قرآن مجیدس اندر، "أحل لكم ليلة الصيام الرفث إلى نسائكم"۔ ماہِ رمضانس منٛز ہسا چھُ تۄہہِ جٲیز، تُہۍ ہیٚکِو راتھ کیُتھ پننٮ۪ن گرٕ واجٮ۪ن گٔژھِتھ، باقٕے یِم احکامات کران۔ اتی منٛزس اکھ آیت کریمہ انان، "وإذا سألك عبادي عني فإني قريب"۔ ییٚمہِ ساتہٕ تۄہہِ یہِ میٲنۍ بندٕ مےٚ مُتعلق پرژھن، یِمن ؤنِو بہٕ ہسا چھُس۔ ہیٚرِ تہِ چھِ ماہِ رمضان چہِ آیتہٕ، بۄنہٕ تہِ چھِ ماہِ رمضانٕکۍ مسٲیِل، منٛزس چھِ یہِ آیتہِ کریمہ اللہ تعالیٰ بیان۔ علماء، امام ابن کثیر یا باقی مفسرین چھِ ونان کہِ یہِ ہسا چھِ اشارٕ یہِ کُنتھ، ماہِ رمضانس منٛز پزن کثرت سان دُعا۔ امی موٗجوٗب وٕچھِو تُہۍ، ماہِ رمضانس افطار وِزِ امہِ ساتہٕ تہِ دُعاہٕچ اجابت رسول اکرم صلی اللہ علیہ وسلم کوٚرمُت بیان۔ گوٚو وننُک مقصد چھُ، شیٚیِم حق ماہِ رمضانس اندر کثرت سان کرو اتھ اندر أسۍ دُعا، کثرت سان کرو دُعا پانس خٲطرٕ، بیٚیِس خٲطرٕ۔ اور چوٗنٛکہِ ساروی کھۄتہٕ بوٚڑ دُعا کیٛاہ گوٚژھ آسُن اتھ اندر؟ أکِس انسانس ییٚلہِ أسۍ وٕچھان چھِ پوٗرٕ اسلامُک خلاصہٕ، ارکانِ اسلامن ہُنٛد خلاصہٕ، تتہِ چھُ اَسہِ یی باسان، مثال اگر أسۍ کلمٕچ فضیلت وٕچھو، کلمہٕ، ہتہٕ حظ اگر انسان کلمہٕ پرِ، أمِس کیٛاہ میلہِ؟ دپان أمِس گژھِ تمام گۄناہن مغفرت۔ الاسلام یہدم ما کان قبلہ، ییٚلہِ یہِ مسلمان بنیو، تمام گۄناہن چھُس مغفرت کران اللہ تعالیٰ۔ نمازِ کیٛاہ حظ فضیلت؟ ہے، اکھ نماز بیٚیِس نمازِ تام تمام گۄناہن ہُنٛد کفارٕ بنان، اگر نہٕ یہِ کبیرہ گۄناہ کرِ۔ ماہِ رمضانس کیٛاہ حظ فضیلت؟ من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ ہسا ماہِ رمضان چھُ روزٕ تھاوِ، أمِس گژھِ اللہ تعالیٰ کرِ أمِس تمام گۄناہن مغفرت۔ ییٚمۍ ہسا تراویح پٔر، أمِس کرِ اللہ تمام گۄناہن مغفرت۔ گوٚو، یِم چیٖز أسۍ وٕچھان چھِ، أسۍ چھِ پرٛٮ۪تھ کُنہِ چیٖزس یہِ وٕچھان، اَتہِ چھُ اللہ تعالیٰ اَسہِ گۄناہن کیٛاہ کران؟ مغفرت۔ اوے فرمو پیغمبر صلی اللہ علیہ وسلمو، ییٚمِس ہسا ماہِ رمضان آو، پتہٕ کٔر، توٚگُس نہٕ پننِس پانس مغفرت کرناوٕنۍ، سُہ گژھِ نہٕ خاک آلوٗد۔ ییٚلہِ أسۍ ماہِ رمضانس وٕچھان چھِ دُہُک رٮ۪تھ، اتھ منٛز آسو أسۍ کثرت سان دُعا کیٛاہ کران؟ رب العالمیٖنہ، میانٮ۪ن تمام گۄناہن کر مغفرت۔ وۄنۍ گٔے شےٚ حق، سٔتِم حق چھُ، یہِ چھُ شہر الصبر۔ یہِ چھُ درس اَسہِ دِوان کَمیُک؟ صبرُک۔ اکھ انسان گوٚژھ آسُن، یہِ وٕچھِو، انسان چھُ کتہِ؟ فرجس منٛز چھِ أسۍ ترٛیش أمِس، جوٗس چھُس، یہِ چھُ واریاہ آسان ترٛیشہِ دادِ پیوٚمُت، مگر امہِ ساتہٕ چھُنہٕ یہِ، یہِ چھُ صبر کران، یہِ چھُنہٕ ترٛیش چٮ۪وان۔ أمِس چھا کانٛہہ وٕچھان؟ اگر یہِ چیٚیہِ، مثال، ییٚمہِ ساتہٕ یہِ بعض اوقاتن مجلس منٛز آسہِ یِوان چھُ، بعض اوقاتن چھِ أمِس نٮ۪مازٕے پٔرمٕژ آسان، اور یہِ چھُ پتہٕ یہِ چھُپاوان تہِ۔ یہِ چھُنہٕ اَمہِ ساتہٕ رب العالمیٖنَس کھوژان۔ کانٛہہ چھُ، مثال، کٲنٛسہِ چھُ کُنہِ ساتہٕ ژیر گژھان، یہِ چھُنہٕ نٮ۪ماز بعض اوقاتن پٔرِتھ، یہِ چھُنہٕ پتہٕ پرنٕے۔ مگر ییٚمہِ ساتہٕ یہِ ماہِ رمضانس منٛز روزدر چھُ آسان، کیٛاہ روزن منٛز چھا یہِ ذرا بر تہِ کمپرومایز کران؟ یہِ چھا دپان، "وَلہٕ حظ اکھ دام چمہٕ، اگر نہٕ کٕہٕنۍ وٕچھس"؟ چھا کران؟ أمِس کُس چیٖز چھُ یہِ کرناوان؟ یہِ چھُ اتھ رۄب سٕنٛدِس اتھ حُکمس پٮ۪ٹھ کیٛاہ آسان؟ صبر کٔرِتھ۔ یُتھ صبر ژٕ امہِ ساتہٕ چھُکھ نا دیٖنس پٮ۪ٹھ کران، یِہوٚے صبر اگر ژٕ پوٗرٕ ؤریَس تھایکھ، یِہوٚے اوس سُہ یتھ ونان چھِ احسان، ژٕ کر عبادت تِتھ پٲٹھۍ زن تہِ چھُے رب العالمین ژےٚ۔ ہوٚتھٮ۪ن کٔمۍ چیٖزن رُکوو یہِ؟ أمِس چھُنہٕ کٕہٕنۍ وٕچھان۔ أمِس چھِ پتہ آسان، اگر مےٚ ترٛیش چیٚیہِ، میون روزٕ گوٚو فاسد۔ یِہوٚے رۄب چھُے نہٕ ژےٚ باقین معاملاتن اندر تہِ وٕچھان۔ تُہۍ وٕچھِو، اکھ گوٚو، مثال کے طور پر ماہِ رمضانس اندر چھُ، فرمو پیغمبر صلی اللہ علیہ وسلمو، روزٕ کٔمۍ سۭتۍ چھِ پھٹان؟ اتھ پٮ۪ٹھ چھُ تمام اجماع۔ ییٚمۍ زن ترٛیش چیٚیہِ ماہِ رمضانس اندر، أمِس چھا روزٕ روزان کِنہٕ پھٹان؟ چھَنہٕ حظ پھٹان؟ اگر حظ مثلاً زان بوٗجھ کر چیٚیہِ، بیٛاکھ گوٚو الغٲفلہٕ، سُہ چھُنہٕ ییٚتٮ۪ن مقصد۔ اگر زن أمۍ کھیوٚو کینٛہہ یا چیوٚو کینٛہہ یا أمۍ ازدوٲجی تعلقات قٲیِم کٔرۍ، اَمہِ سۭتۍ چھِ أمِس روزٕ ختم گژھان۔ ترٛیش چیٚنۍ چھا جٲیِز کِنہٕ ناجٲیِز؟ یہِ چھِ جٲیِز۔ چھَنہٕ حظ؟ بہٕ چَمہٕ نا وٕنہِ ترٛیش دام۔ یہِ چھا جٲیِز کِنہٕ ناجٲیِز؟ جٲیِز۔ اچھا، یِتھَے پٲٹھۍ کھیوٚن چھا جٲیِز کِنہٕ ناجٲیِز؟ یہِ چھُ جٲیِز۔ یُس انسان میرِڈ آسہِ، تٔمِس پننہِ خاندارنہِ سۭتۍ یِم تعلقات کٔرۍ، چھا جٲیِز کِنہٕ ناجٲیِز؟ جٲیِز، کہِ نیکی چھِ اتھ پٮ۪ٹھ تہِ میلان۔ تُہۍ وٕچھِو، جٲیِز چیٖز اگرے اتھ درمیان انسان چھُ کران، أمۍ سُنٛد روزٕ کیٛاہ چھُ؟ فاسد گژھان، ختم گژھان۔ اگر وۄنۍ یہِ اتھ منٛز حرام چیٖز کرِ، أمۍ سٕنٛدِ روزس کیٛاہ گژھِ؟ جٲیِز چیٖز سۭتۍ چھُ روزٕ ختم گژھان، حرام چیٖز سۭتۍ کیٛاہ گژھِ؟ وننُک مقصد کیٛاہ چھُ؟ اکھ انسان چھُ دپان، "نہ، نہ، ترٛیش چمے نہٕ بہٕ کینٛہہ، کیٛازِ بہٕ چھُس روزدار۔" مگر یِہوٚے چھُ ہپٲرۍ لیٚکہٕ کران، یِہوٚے چھُ آسان ہپٲرۍ غٲبت کران، یِہوٚے چھُ آسان باقین حرام کامٮ۪ن منٛز مُبتلا۔ اہن، حلال چیٖز سۭتۍ گٔے روزٕ ختم، امہِ حرام چیٖز سۭتۍ پیٚیہِ نا کٕہٕنۍ اثر چانہِ روزن پٮ۪ٹھ؟ ماہِ رمضان چھُ صبرُک رٮ۪تھ دِوان۔ اوے فرموو نا پیغمبرن، اگر تُہۍ سۭتۍ کانٛہہ جنگ چھُ کران، کانٛہہ لڑٲے چھُ کران، تُہۍ کیٛاہ دٔپِوس؟ بہٕ چھُسے روزدار۔ صبر۔ ماہِ رمضان چھُ صبرُک رٮ۪تھ۔ اتھ دِمو کٲشِر پٲٹھۍ مثال اکھ۔ مےٚ کوٗتاہ منٹ چھُ وۄنۍ؟ مثال اکھ دِمہٕ بہٕ اتھن یِتھ پٲٹھۍ کہِ اکھ نفر چھُ، یہِ چھُ ٹھوٗل گژھان اننہِ دُکانس پٮ۪ٹھ۔ اگر أمِس اتھ منٛز یہِ ٹھوٗل پٮ۪وان چھُ، مثال دُکاندارسٕے پیوٚو اتھ منٛز، أمِس چھُنہٕ وُنہِ ہیوٚتمُت، یہِ چھا پتہٕ یہِ ٹھوٗل نِوان؟ یہِ کیٛاہ دَپان؟ نہ حظ، یہِ پھُٹ، مےٚ کَتھ لَگہِ وۄنۍ پھُٹِتھ ٹھوٗل؟ یہِ زٲنۍ تو، یہِ گٔے مثال، روزدَرَن چیٚیہِ ترٛیش، اَسہِ أمِس یہِ أچھَن برونٛٹھ کَنہِ اَتھ یہِ ٹھوٗل پیوٚو پَتھر، یہِ گوٚو نا سورُے ضایع؟ ہے، یہِ پھُٹ، یہِ کیٛاہ، ژےٚ برونٛٹھ کَنہِ، مےٚ برونٛٹھ کَنہِ پھُٹ، لہذا مےٚ لَگہِ نہٕ وۄنۍ یہِ ٹھوٗل، مےٚ نہ حظ چھُنہٕ ضروٗرت کینٛہہ۔ بیٛاکھ گوٚو، یہِ چھُ گژھان یہِ ٹھوٗل اَننہِ، مگر یُس یہِ اَتھَس کیٛاہ تُل، سُہ کَنَس یِتھ پٲٹھۍ کَران، تَتھ کیٛاہ چھُو تُہۍ وَنان؟ یہِ چھُ گانٛدٕ ٹھوٗل۔ ہے نہ حظ، یہِ ہیٚیَکھا؟ اَتھ تہٕ ہۄتھ کیٛاہ فرق؟ ہُہ چھُ پھٕٹان سیوٚدُے پَتھر پٮ۪وان، یہِ چھُ آسان أنٛدرٕے خراب گوٚمُت، نیٚبٕرۍ کِنۍ کیٛاہ آسان؟ تُہۍ بوٗزِو، یِتھَے پٲٹھۍ چھُ سانٮ۪ن روزَن گژھان۔ اَکھ اِنسان چھُ ترٛیش چٮ۪وان، حلال چیٖز، روزٕ گٔے ختم۔ ییٚلہِ دۄہَس حرام کامٮ۪ن منٛزٕے آسہِ مُبتلا، کیٛاہ بھروسہٕ چٲنِس اَتھ روزَس ما آسہِ یِہوٚے گانٛدٕ ٹھوٗلٕچ باز بَنیومُت؟ بظٲہِر چھُ یہِ نیٚبٕرۍ کِنۍ ٹھوٗل، أنٛدرٕ کِنۍ آسہِ ختم گوٚمُت۔ ماہِ رمضان چھُ أکِس اِنسانَس کَمیُک درس دِوان؟ صبرُک درس۔ اور ماہِ رمضانَس منٛز کَرو أسۍ، اِنشاءاللہ کَرو أسۍ کوٗشِش، یِم زَن یِم مےٚ ستھ حق ؤنۍ، یِمَن ستوٕنی حقوٗقَن کیٛاہ کَرو أسۍ؟ پاسدٲری۔ گوٚو گۄڈٕنیُک کیٛاہ چھُ؟ گۄڈٕنیُک چھُ ایٖمان۔ ایٖمان پَنُن کَرو أسۍ مضبوٗط، نفاق کَرو پانَس نِش دوٗر، شرک کَرو پانَس نِش دوٗر، ریاکٲری کَرو پانَس نِش دوٗر۔ دوٚیِم حق کیٛاہ چھُ؟ بہٕ تھاوٕ یہِ ماہِ رمضان چہِ روزٕ یہِ زٲنِتھ کہِ مےٚ پٮ۪ٹھ چھِ یِم فرض ماہِ رمضان چہِ روزٕ۔ ترٛیٚیِم حق کیٛاہ چھُ مےٚ نِش؟ بہٕ تھاوٕ تقوہُک انتہٲیی خیال۔ کَتھ؟ ماہِ رمضانَس اندر۔ ژوٗرِم حق کیٛاہ چھُ مےٚ؟ کہِ بہٕ ہسا کَرٕ کٲم، اَتھ منٛز کَرٕ بہٕ کثرت سان تلاوت۔ کَروا؟ سٲری کَروا اِنشاءاللہ الرحمن؟ أسۍ دَپو نہٕ وعدٕ کَرو، سٲری کَروا کوٗشِش کہِ کم سے کم، کم سے کم اَکھ دورٕ کَرٕ بہٕ ضروٗری؟ اِنشاءاللہ۔ سٲری چھا وعدٕ کَران؟ چاہے تُہۍ مانا پتہ چھا یا نہ چھا، یہِ اَکھ ماہِ رمضان پٔرِو تُہۍ قرآن مجیٖد، مصمم ارادٕ کٔرِو، اَمہِ پتہٕ گژھٕ بہٕ دارالدرسگاہ۔ ییٚتہِ چھُ اَسہِ معلم یا باقٕے اُستاد تہِ چھِ ییٚتٮ۪ن آسان، یہِ ہسا یہِ عموٗماً تۄہہِ درس دِنہٕ خٲطرٕ، أسۍ ہسا ہیٚچھو قرآن مجیٖد مفہوٗم تہِ۔ صحیح، ٹھیٖک چھا؟ پوٗنٛژِم کیٛاہ چھُ؟ یَتھ منٛز خرچاو بہٕ کثرت سان۔ شیٚیِم کیٛاہ چھُ؟ یَتھ منٛز کَرٕ بہٕ کثرت سان دُعا۔ اور سٔتِم کیٛاہ چھُ؟ یَتھ منٛز ہسا تھاوٕ بہٕ صبرُک خاص خیال۔ مےٚ باسان، اگر تُہۍ اجازت دِیِو، بہٕ کَرٕ یِتھ پٲٹھۍ اختتام۔ اللہ تعالیٰ ہَس منٛگو، اللہ تعالیٰ دِیِن اَسہِ یِمَن حقوٗقَن ہٕنٛز پاسدٲری کَرنُک توفیٖق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔